السلام عليكم ورحمة الله تعالى وبركاته. ابتداہس اندر تمام تعریف پروردگار عالمینس کُن، ییٚمۍ پروردگار عالمینن أسۍ بہترین شکل و صورتس اندر پٲدٕ کٔرۍ۔ اور بیٚیہِ ٲسِن حمد تس وحدہ لا شریک خدایس کُن، ییٚمۍ وحدہ لا شریک خداین أسۍ پننیو پننیو گرو اندر کٔڑۍ اور پتہٕ دیُتُن یتھ مسجد شریفس اندر یکوٹ جمع گژھنُک توفیق۔ امہِ پتہٕ ٲسِن بے شمار درود و سلام، درود و رحمت، درود و عظمت، درود و برکات آقائے نامدار، مدنی تاجدار، تُہُنٛد تہٕ میون غمخوار جناب محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ حمد و ثنا تہٕ درود و سلام پتہٕ۔ تۄہہِ سارنٕے چھُ معلوم، مےٚ کٔر تُہنٛدِس خدمتس اندر اکھ آیت کریمہ تلاوت، یتھ آیت کریمس منٛز پروردگار عالمین چھُ ارشاد فرماوان۔ اللہ تعالیٰ چھُ فرماوان، وَأَقِیمُوا الصَّلَاةَ لِذِكْرِي۔ شاباش، وَأَقِیمُوا الصَّلَاةَ لِذِكْرِي۔ پروردگار عالمین چھُ ارشاد فرماوان، وَأَقِیمُوا الصَّلَاةَ لِذِكْرِي۔ نماز کٔرِو قٲیِم میانہِ یاد خٲطرٕ۔ شاباش، نماز کٔرِو قٲیِم پروردگار عالمین سٕنٛدِ یاد خٲطرٕ۔ تُہۍ وٕچھِو اتھ نماز کۭژاہ فضیلت چھِ۔ تُہۍ وٕچھِو اتھ نماز کۭژاہ عظمت چھِ۔ تُہۍ وٕچھِو اتھ نماز کۭژاہ برکت چھِ۔ پروردگار عالمین چھُ أکِس انسانس، أکِس صاحب استطاعتس زندگی منٛز حج تھوٚمُت اکہِ پھِرِ فرض۔ شاباش۔ اللہ تعالیٰ ہن چھُ أکِس انسانس حج تھوٚمُت زندگی منٛز کٔژِ لٹہِ فرض؟ اکہِ لٹہِ فرض۔ زکوٰۃ چھِ أسۍ ؤریس منٛز اکہِ پھِرِ ادا کران۔ روزٕ چھِ أسۍ 12 رٮ۪تو منٛز أکِس رٮ۪تس دران۔ لیکن نمازٕے چھِ سۄ عبادت یُس اکھ انسان، یُس اکھ مومن مسلمان دۄہس منٛز کنٹینیوسلی پانٛژِ لٹہِ چھُ اللہ تعالیٰ سٕنٛدِس دربارس منٛز، اللہ تعالیٰ سٕنٛدِس دربارس منٛز یِوان، پنُن ڈٮ۪کہٕ چھُ ترٛاوان مسجد شریفس منٛز۔ تُہۍ وٕچھِو نماز کۭژاہ برکت تہٕ عظمت چھِ، لیکن أسۍ چھِنہٕ یہِ نماز پرنہٕ خٲطرٕ تیار۔ باقٕے چھِ أسۍ ہر کانٛہہ معاملاتن منٛز برونٛٹھ برونٛٹھ، لیکن نماز پرنہٕ خٲطرٕ چھِنہٕ تیار۔ بلکہ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، إن أول ما يحاسب به العبد يوم القيامة صلاته۔ حضور صلی اللہ علیہ وسلم کوٚر ارشاد، فرمووُکھ، قیام کہِ دۄہ گژھِ گۄڈٕنیُک سوال أکِس انسانس، أکِس مومن مسلمانس، سُہ گژھٮ۪س أتھۍ نمازِ متعلق۔ شاباش۔ گۄڈٕنیُک سوال گژھِ أتھۍ نمازِ متعلق۔ پروردگار عالمین پرٛژھِ أکِس بندس تہٕ بندی، أکِس جوانس، أکِس بزرگس، مےٚ ژےٚ زندگی عطا کرے، کیٛاہ ژٕ اوسکھا اتھ منٛز نماز پران کِنہٕ نہٕ؟ ژٕ اوسکھا میٲنۍ فرمان بجا انان کِنہٕ نہٕ؟ ژٕ کٕم کامہِ کامہِ اوسُکھ دُنیاہس پٮ۪ٹھ کران؟ ژٕ اوسکھا رٕژن کامٮ۪ن منٛز مُبتلا کِنہٕ غلط کامٮ۪ن منٛز؟ اتھ سٲرسٕے لگہِ قیامت کہِ دۄہ حساب۔ لیکن گۄڈنیُک سوال کتھ متعلق گژھِ؟ گۄڈنیُک سوال گژھِ أتھۍ نٮ۪مازِ متعلق۔ لیکن أسۍ چھِنہٕ یِہوٚے نٮ۪ماز پرنہٕ خٲطرٕ تیار، بلکہ بیٚیِس حدیث مبارکس منٛز کوٚر بیان محمد رسول اللہ، فرموو، "لِکُلِّ شَیْءٍ عَلَمٌ وَعَلَمُ الْإِيمَانِ الصَّلَاةُ۔" حضور صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، ہر کُنہِ چیٖزس چھِ پنٕنۍ پنٕنۍ علامت آسان، پہچان آسان۔ یِتھ پٲٹھۍ زن أسۍ وٕچھان چھِ گۄلاب، گۄلابٕچ علامت چھِ خوشبو، گۄلاب چھُ رُت مُشُک دِوان۔ نارٕچ علامت چھِ گرمی، نار چھُ گرمی دِوان۔ لیکن أکِس انسان سٕنٛز علامت، أکِس مومن مسلمان سٕنٛز پہچان، علامت، سۄ چھِ یِہوٚے نٮ۪ماز۔ شاباش، سۄ چھِ۔ لیکن ییٚمۍ انسانن یہِ نٮ۪ماز پٔر، سُے گوٚو دُنیاہس منٛز تہِ کامیاب، عقباہس منٛز تہِ کامیاب۔ لیکن ییٚمۍ نہٕ وۄنۍ یہِ دُنیاہس منٛز نٮ۪مازٕے پوٚر، سُہ کُس بُتھ دی پگاہ محمد رسول اللہ صلی اللہ علیہ وسلم؟ بلکہ اللہ تعالیٰ سُنٛد برگزیدہ نبی حضرت نوح علیہ الصلوۃ والسلام۔ ییٚلہِ نوح علیہ الصلوۃ والسلام سٕنٛدِس قومس پٮ۪ٹھ طوفانُک عذاب آو، پروردگار عالمینن دیُت حکم نوح علیہ الصلوۃ والسلامس، اے نوح علیہ الصلوۃ والسلام، ییٚلہِ حض بہٕ چٲنِس قومس پٮ۪ٹھ طوفانُک عذاب انہٕ، پنٕنۍ نیک سٲتھی نیٖزٮ۪کھ سۭتۍ، یِم نیٖزٮ۪کھ کشتی پٮ۪ٹھ سوار، تِکیازِ یِم روزن میانہِ عذاب نِش محفوظ، یِم بچن میانہِ عذاب نِش۔ شاباش، پروردگار دیُت حکم کٔمِس؟ نوح علیہ الصلوۃ والسلام۔ اے نوح علیہ الصلوۃ والسلام، ییٚلہِ حض بہٕ چٲنِس قومس پٮ۪ٹھ طوفانُک عذاب انہٕ، پنٕنۍ نیک سٲتھی نیٖزٮ۪کھ کشتی پٮ۪ٹھ سوار، تِکیازِ یِم بچن میانہِ کمہِ نِش؟ عذاب نِش۔ لیکن نوح علیہ الصلوۃ والسلامن چھُ یپٲرۍ أکِس بُڈٕ ماجہِ سۭتۍ وعدٕ کوٚرمُت۔ اے بُڈٕ موج، ییٚلہِ پروردگار عالمین طوفانُک عذاب انہِ، بہٕ نِمتھ ژٕ تہِ پانس سۭتۍ کشتی پٮ۪ٹھ سوار۔ شاباش، کٔمِس سۭتۍ کوٚر وعدٕ؟ کٔمۍ؟ حضرت نوح علیہ الصلوۃ والسلام۔ دوٚپنس، ییٚلہِ پروردگار عذاب انہِ، بہٕ نِمتھ ژٕ تہِ پانس سۭتۍ کوٚت؟ کشتی پٮ۪ٹھ سوار، تِکیازِ ژٕ تہِ روزکھ عذاب نِش دوٗر، محفوظ، ژٕ بچکھ امہِ عذاب۔ تو میانیو جوانو، میانیو بزرگو، ییٚلہِ پروردگار عالمینن طوفانُک عذاب اوٚن، طوفانن نیوٗ سورُے تہس نہس کٔرِتھ، طوفانن نیوٗ سورُے برباد کٔرِتھ، طوفانن نیوٗ سورُے وُجاڑ کٔرِتھ، لیکن نوح علیہ الصلوۃ والسلامس نہٕ بُڈٕ ماجہِ ہُنٛد خیال روزان کینٛہہ۔ شاباش، نوح علیہ السلامس نہٕ۔ پروردگارن نیوٗ طوفان أنِتھ، طوفانن نیوٗ سورُے برباد کٔرِتھ، وُجاڑ نیوٗن کٔرِتھ، تہس نہس نیوٗن کٔرِتھ۔ لیکن نوح علیہ السلامس روٗد أمِس بُڈٕ ماجہِ ہُنٛد خیال۔ لیکن ییٚلہِ خیال آو نوح علیہ الصلوۃ والسلامس، واریاہ افسوس چھُ کران نوح علیہ الصلوۃ والسلام، تہٕ پانو ژےٚ اوسُس بُڈٕ ماجہِ سۭتۍ وعدٕ کوٚرمُت، اے بُڈٕ موج، ییٚلہِ پروردگار عالمین عذاب انہِ، بہٕ نِمتھ ژٕ پانس سۭتۍ کشتی پٮ۪ٹھ سوار، تِکیازِ ژٕ روزکھ پروردگار عالمین سۭتۍ طوفان سۭتۍ محفوظ۔ لیکن نہٕ خیال روٗدُس کینٛہہ۔ حضرت نوح علیہ الصلوۃ والسلام تُلۍ چند سٲتھی سۭتۍ، یِمے سٲتھی، یِمن أمِس حکم دیُت پروردگارس، یِم نہِ کوٚت؟ کشتی پٮ۪ٹھ۔ نوح علیہ السلام تُلۍ یِمے سٲتھی سۭتۍ، اتی درٛاے بُجہِ ماجہِ ہٕنٛدِ جھونپڑی کُن۔ شاباش، کوٚت درٛاے؟ ییٚلہِ نزدیٖک ووت نوح علیہ الصلوۃ والسلام، پروردگار عالمینس کُن چھُ شُکر کران ادا نوح علیہ الصلوۃ والسلام۔ کیازِ کوٚرُن شُکر پروردگار عالمینس کُن ادا؟ تِکیازِ نوح علیہ الصلوۃ والسلامن وٕچھ دوٗرے بُڈٕ ماجہِ ہٕنٛز جھونپڑی صحیح سالم۔ شاباش، کیٛاہ وٕچھُن؟ کھڑا وٕچھُن جھونپڑی۔ اوے موٗجوٗب کوٚر پروردگار عالمینس کیٛاہ؟ شُکر ادا۔ لیکن تشریف نِوان برونٛہہ نوح علیہ الصلوۃ والسلام، اتی گُزارن بُڈٕ ماجہِ سلام۔ بُڈٕ ماجہِ سلام جواب دِوان نوح علیہ الصلوۃ والسلامس۔ اتی بُڈٕ موج جواب دِوان نوح علیہ الصلوۃ والسلامس، اے اللہ کے نبی، کیا مجھے لینے کے لیے آئے ہو؟ کیا طوفان آنے والا ہے؟ کیا طوفان مسلط ہونے والا ہے؟ کیا آپ مجھے بچانے کے لیے آئے ہو؟ شاباش، کیٛاہ چھَس وَنان؟ تُہۍ آیوا مےٚ؟ مگر پروردگارن کیٛاہ چھُ ہُپٲرۍ طوفان اوٚنمُت، سورُے تہس نہس کوٚرمُت۔ مگر بُڈٕ موج وَنان نوح علیہ السلامس، تُہۍ آیوا مےٚ بچاونہٕ خٲطرٕ؟ نوح علیہ الصلوۃ والسلام چھُ واپس فرماوان بُڈٕ ماجہِ، اے بُڈٕ موج، کیٛاہ ژےٚ چھے نا معلوم کینٛہہ؟ کیٛاہ ژےٚ چھے نا خبرا کینٛہہ؟ پروردگار عالمیٖنن نے طوفان اوٚن تہِ، طوفانن نیوٗ سورُے تہس نہس کٔرِتھ، طوفانن نیوٗ سورُے برباد کٔرِتھ، طوفانن نیوٗ سورُے وُجاڑ کٔرِتھ۔ کیٛاہ ژےٚ چھے نا امہِ چیٖزٕچ خبرا کینٛہہ؟ کیٛاہ ژےٚ چھے نا امہِ چیٖزٕچ معلوٗمات کینٛہہ؟ بُڈٕ موج واپس جواب دِوان نوح علیہ السلامس، اے نوح علیہ الصلوۃ والسلام، بہٕ حض ٲسٕس پننہِ جھونپڑی منٛز پروردگار عالمین سٕنٛز عبادت کران۔ مےٚ چھُنہٕ پتہٕے کہِ پروردگار عالمیٖنن کوٚرُن طوفان۔ مےٚ چھُنہٕ خبرٕے کہِ پروردگار عالمیٖنن کوٚرُن طوفان۔ بہٕ ٲسٕس پننہِ جھونپڑی منٛز عبادت کران۔ اللہ اکبر۔ بہٕ ٲسٕس پننہِ جھونپڑی منٛز، مےٚ چھَنہٕ پتہٕے کہِ پروردگار عالمیٖنن کارُن طوفانُک عذاب، طوفانن کرنہٕ سورُے تہس نہس کٔرِتھ۔ مےٚ چھَنہٕ امہِ چیٖزٕچ خبرا۔ تو میانیو جوانو، میانیو بزرگو، تُہۍ وٕچھِو یِم کتھ اندازس منٛز ٲسۍ نمازِ منٛز مصروٗف آسان۔ تُہۍ وٕچھِو بُڈٕ موج کتھ اندازس ٲس عبادتس منٛز مشغوٗل و مصروٗف۔ تو میانیو جوانو، میانیو بزرگو، أسۍ تہِ ہا نماز پران۔ تُہۍ وٕچھِو سٲنۍ نماز کتھ حدس تام صحیح آسان۔ أسۍ ہا نماز پران، لیکن سٲنۍ خیالات دُنیہٕکۍ آسان۔ أسۍ تہِ نماز پران، أسۍ تہِ اللہ تعالیٰ سٕنٛدِس دربارس منٛز یِوان، لیکن سٲنۍ خیالات، معاملات سٲنۍ دُنیہٕکۍ آسان۔ اسہِ سٲنۍ دُکاندٲری آسان دٮ۪ماغس منٛز، بدل بدل معاملات آسان۔ یتھ اندازس منٛز أسۍ عبادت کران، تتھ اندازس منٛز چھِنہٕ أسۍ عبادت کرنہٕ خٲطرٕ تیار۔ بس یہِ چھِ فارملٹی پوٗرٕ کرٕنۍ۔ واللہ گژھو أسۍ کامیاب و کامران، ییٚلہِ أسۍ نمازن ہٕنٛدۍ پابند روزان، ییٚلہِ أسۍ پروردگار عالمین سٕنٛدۍ فرمان بجان، ییٚلہِ أسۍ رۄبِ کردگار سٕنٛدۍ رزِ مضبوٗطی سان تھپھ کران، أسۍ گژھو کامیاب و کامران۔ بلکہِ یُتُے یوت نہٕ کینٛہہ، حضرت عیسیٰ علیہ الصلوۃ والسلامس گوٚو اکہِ ساتہٕ اکہِ بستی کِنۍ گُزر۔ شاباش، توجہ چھا مے کُن؟ عیسیٰ علیہ الصلوۃ والسلامس گوٚو اکہِ ساتہٕ اکہِ بستی کِنۍ گُزر۔ اور ییٚلہِ عیسیٰ علیہ الصلوۃ والسلامس امہِ بستی کِنۍ گُزر گوٚو، حضرت عیسیٰ علیہ الصلوۃ والسلام چھِ چشمو وٕچھان، یہِ بستی چھِ آباد، یہِ بستی چھِ خوٗبصوٗرت، اَمِکۍ کُلۍ کٔٹۍ چھِ واریاہ شاداب۔ حیران گوٚو عیسیٰ علیہ الصلوۃ والسلام، دوٚپُن، یہِ چھِ واریاہ خوٗبصوٗرت بستی۔ شاباش، کیٛاہ ووٚنُن؟ یہِ چھِ بہتریٖن اندازس منٛز یہِ بستی۔ لیکن کینٛہہ ٹایم گُزٲرِتھ، کینٛہہ وقت گُزٲرِتھ گوٚو بیٚیہِ عیسیٰ علیہ السلامس اَمی بستی کِنۍ گُزر۔ شاباش، کیٛاہ گوٚس؟ ییٚلہِ عیسیٰ علیہ الصلوۃ والسلامس اَمی بستی کِنۍ بیٚیہِ گُزر گوٚو، عیسیٰ علیہ الصلوۃ والسلام چشمو وٕچھان، یہِ بستی گٔمٕژ وُجاڑ، یہِ بستی گٔمٕژ تہس نہس، پروردگار عالمیٖنن از بستی تہس نہس کٔرمٕژ۔ عیسیٰ علیہ الصلوۃ والسلام گوٚو حیران۔ دوٚپُن، یہِ بستی ییٖژ خوٗبصوٗرت ٲس، پروردگار عالمیٖنن کیٛازِ چھِ بستی تہس نہس کٔرمٕژ؟ پروردگار عالمیٖنن کیٛازِ چھِ بستی وُجاڑ کٔرمٕژ؟ اَمیُک وجہ کیٛاہ بنیومُت؟ اَمیُک ریٖزن کیٛاہ چھُ بنیومُت؟ پروردگارن کیٛازِ چھِ بستی تہس نہس کٔرمٕژ؟ حیران گوٚو عیسیٰ علیہ السلام۔ شاباش، کیٛاہ گوٚو؟ یہِ ییٖژ خوٗبصوٗرت ٲس، پروردگارن کیٛازِ چھِ وُجاڑ یہِ بستی کٔرمٕژ؟ لیکن ییٚلہِ عیسیٰ علیہ الصلوۃ والسلام چشمو چھُ وٕچھان، شاباش، کیٛاہ چھُ وٕچھان؟ عیسیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھ گٔے وحی نٲزِل۔ شاباش، کیٛاہ گٔے؟ اے عیسیٰ علیہ الصلوۃ والسلام، تۄہہِ چھُو معلوٗم کہِ یہِ بستی کیٛازِ گٔے وُجاڑ؟ تۄہہِ چھُو معلوٗم یہِ بستی کیٛازِ کٔر پروردگار عالمیٖنن تہس نہس؟ تۄہہِ چھُو معلوٗم پروردگار عالمیٖنن کیٛازِ اوٚن بستی پٮ۪ٹھ طوٗفان؟ تِکیٛازِ اَمہِ بستی ہٕنٛدۍ لوٗکھ ٲسۍ نہٕ نماز پران کینٛہہ۔ تِکیٛازِ اَمہِ بستی لُکھ ٲسۍ نہٕ نماز پران، اَوَے موٗجوٗب کٔر پروردگار عالمیٖنن یہِ بستی تہس نہس کٔر۔ تو میانیو جوانو، میانیو بزرگو، ییٚمہِ گام کیو روزن والیو، مےٚ دِیِو جواب، سانٮ۪ن گرن منٛز کۭتیاہ چھِ نماز پران؟ تُہۍ وٕچھِو امہِ بستی ہُنٛد حال کیٛاہ اوس۔ پروردگارن کٔر بستی وُجاڑ، برباد کٔرٕن بستی۔ اگر أسۍ پننٮ۪ن پننٮ۪ن گامن کُن نظر چھِ تراوان یا پننہِ پننہِ سوسایٹی کُن نظر چھِ تراوان، کینٛہہ پرسنٹیج چھُ نماز پران، باقٕے چھِ نماز پرنہٕ خٲطرٕ تیار کینٛہہ۔ مسجد منٛز چھِ اذان گژھان، نیٚبٕر چھُ سون جوان گُزران، بُزرگ آسان گُزران مسجد نیٚبٕر کِنۍ، لیکن مسجد کُن چھِنہٕ ہٮ۪کان تکلیف تُلِتھ کینٛہہ۔ مسجد منٛز چھُنہٕ ہٮ۪کان نماز پرنہٕ خٲطرٕ تیار کینٛہہ۔ أسۍ چھِنہٕ تتھ اندازس منٛز نماز پرنہٕ خٲطرٕ تیار۔ واللہ گژھو أسۍ کامیاب و کامران، ییٚلہِ أسۍ اتھ نمازن ہُنٛد پابند روزو۔ کیازِ حضوٗرو کوٚر بیان، فرمووُکھ، نماز چھُ میانٮ۪ن چشمانِ مبارکن نِش ٹھٔہرمٕژ۔ لیکن میانیو جوانو، میانیو بزرگو، ییٚمۍ جوانن، ییٚمۍ بزرگن وۄنۍ یہِ نماز پٔر، تٔمۍ واتنوو ٹھنڈک محمد رسول اللہ۔ لیکن ییٚمۍ نہٕ یہِ نمازٕے پٔر، تٔمۍ واتنوو تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دِیِو جواب، ییٚمِس وۄنۍ ناراض گوٚو محمد رسول اللہ، تٔمۍ سُنٛد دُنیاہَس پٮ۪ٹھ روزُن تہِ چھُ برباد، تٔمۍ سُنٛد ٲخرتَس پٮ۪ٹھ تہِ روزُن تہِ چھُ برباد۔ کیازِ؟ ییٚمِس ناراض گوٚو محمد رسول اللہ۔ گویا کہِ گۄڈٕنیتھ چھِ یِمن نمازن ہُنٛد پابند روزُن۔ تُہۍ وٕچھِو، پروردگار عالمین کٔر أسۍ ہر کُنہِ جایہِ کامیاب و کامران۔ کیازِ یِہوٚے نماز چھِ أکِس اِنسانَس غلط کامیو نِش رُکاوان، بے حیٲیی نِش رُکاوان، بُریو کامیو نِش رُکاوان۔ کیازِ پروردگار عالمین چھُ قرآن کریمس منٛز ارشاد فرماوان، "إن الصلاة تنهى عن الفحشاء والمنكر۔" بے شک چھُ یِہوٚے نماز بدکٲری نِش رُکاوان، یِہوٚے نماز چھُ بے حیٲیی نِش رُکاوان۔ لیکن أسۍ نہٕ آیہِ نماز پرنہٕ خٲطرٕ تیار کینٛہہ، پننِس پانس مومن مسلمان ونان، لیکن نماز نہٕ پران کینٛہہ۔ أسۍ دوٗریمٕتۍ ذاتِ پاکہِ حضرت اللہ، اَسہِ مٔشرو محمد رسول اللہ۔ کیازِ پروردگار عالمین چھُ بیٚیہِ جایہِ ارشاد فرمان قرآن کریمس منٛز، "والذين يبيتون لربهم سجدا وقياما۔" پروردگار عالمین ارشاد فرماوان، میٲنۍ دوست چھُ تِمے، میٲنۍ محب چھُ تِمے، یِم پننہِ رٲژ قیامن منٛز گُزاران آسن، یِم پننہِ رٲژ تہجدن منٛز گُزاران آسن۔ میانیو جوانو، میانیو بزرگو، مےٚ دِیِو جواب، أسۍ کتھ منٛز پننہِ رٲژ گُزاران؟ أسۍ ہا پننہِ رٲژ موبایلس پٮ۪ٹھ گُزاران؟ أسۍ ہا پننہِ رٲژ واٹس ایپس پٮ۪ٹھ گُزاران؟ أسۍ ہا پننہِ رٲژ بدل بدل ایپن پٮ۪ٹھ گُزاران؟ أسۍ کیٛاہ کامیاب گژھو؟ أسۍ گژھو نہٕ توٚتتھ تام کامیاب کینٛہہ، یوٚتتھ تام نہٕ أسۍ پننہِ رٲژ قیامن منٛز گُزارو۔ کیٛازِ یہِ چھُ پروردگار عالم سُنٛد فرمان۔ سٲنۍ اولیاء کرام کیٛازِ گٔے کامیاب؟ تِکیٛازِ تِم ٲسۍ پننہِ رٲژ قیامن منٛز گُزاران، تِم ٲسۍ رٲژ اندر نماز پران۔ لیکن أسۍ چھِنہٕ نماز پرنہٕ خٲطرٕ تیار۔ اَسہِ مٔشرو واللہ محمد رسول اللہ۔ واللہ گژھٕ ہاو أسۍ دُنیاہَس منٛز تہِ کامیاب، عقباہَس منٛز تہِ کامیاب، ییٚلہِ أسۍ پروردگار عالم سٕنٛز رَزِ مضبوٗطی سان تھپھ کرو۔ بلکہ یُتُے ہوت نہٕ کینٛہہ، اکھ شخص اوس تنگدستی ہُنٛد شکار، أمِس اوس غُربتن نال وولمُت، پریشٲنی اوسُس نال وولمُت۔ یِہوٚے گوٚو حضور غوث الاعظم دستگیر، تِہنٛدسٕے دربارس منٛز۔ اتی گوٚو عرض گُزار حضور غوث الاعظم دستگیر۔ فرمونس، مےٚ حظ غُربتن نال وولمُت، پریشٲنی چھُ نال وولمُت۔ مےٚ ؤنِو، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ ماجرا؟ حضور غوث الاعظم دستگیر رضی اللہ تعالیٰ۔ تو حضور غوث الاعظم رضی اللہ تعالیٰ أمِس فرماوُن، فرمونس، اے شخصا، کیٛاہ چون مکان چھا وتہِ اندر یِوان؟ شاباش، چون مکان چھا وتہِ اندر؟ یہِ کُس چھُس فرماوان؟ حضور غوث الاعظم دستگیر رضی اللہ تعالیٰ عنہ۔ چون مکان چھا کتہِ یِوان؟ وتہِ اندر۔ یہِ شخص لوٚگ واپس بیان کرنہِ۔ حضور غوث الاعظم رضی اللہ تعالیٰ عنہ۔ اہن حظ، میون مکان چھُ وۄنۍ تہِ اندر یِوان۔ حضور غوث الاعظم رضی اللہ تعالیٰ عنہ أمِس فرماوان، فرمونس، نیر گژھ پننِس مکانس کُن، پننِس مکان کِس دروازس ترٛاو پردٕ، چٲنۍ غریٖبی گژھِ دوٗر، چٲنۍ پریشٲنی گژھِ دوٗر، چٲنۍ تنگ دستی گژھِ دوٗر۔ لیکن ییٚلہِ شخص درٛاو پنُن گرٕ، شاباش، کوٚت درٛاو؟ أمۍ ترٛوو پننِس مکان کِس دروازس پردٕ۔ شاباش، کیٛاہ ترٛووُن؟ پننِس مکان کِس دروازس ترٛووُن۔ لیکن ییٚلہِ کینٛہہ ٹایم گُزریو، کینٛہہ وقتا گُزریو، أمۍ سٕنٛز غریٖبی گٔے دوٗر۔ یہِ لوٚگ کاروبارس منٛز نفع کماوُن، أمۍ سٕنٛز پریشٲنی گٔے دوٗر۔ دوٚپُن، چھُنا صلاح بہٕ نِمہٕ کینٛہہ تحفہٕ حضور غوث الاعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس دربارس منٛز۔ لیکن ییٚلہِ شخص درٛاو، اتی گوٚو عرض گُزار حضور غوث الاعظم دستگیر رضی اللہ تعالیٰ عنہ۔ حضور غوث الاعظم دستگیر، مےٚ ؤنِو، کیٛاہ دلیٖل، کیٛاہ ماجرا؟ تۄہہِ نہ حظ دیُتوٕ تیُتھ کانٛہہ چیٖزا کینٛہہ۔ بس یُتُے یوت ووٚن، پننِس مکان کِس دروازس ترٛاو پردٕ، چٲنۍ غریٖبی گژھِ دوٗر، چٲنۍ پریشٲنی گژھِ دوٗر۔ مےٚ ؤنِو، یہِ کیٛاہ دلیٖل، یہِ کیٛاہ ماجرا؟ حضور غوث الاعظم رضی اللہ تعالیٰ عنہ۔ شاباش، مےٚ ؤنِو، یہِ کیٛاہ دلیٖل، یہِ کیٛاہ ماجرا؟ حضور غوث الاعظم، تۄہہِ نہ حظ دیُتوٕ تیُتھ کانٛہہ چیٖزا کینٛہہ۔ بس یُتُے یوت ووٚن، پننِس مکان کِس دروازس ترٛاو۔ مےٚ ؤنِو، امیُک وجہ کیٛاہ اوس؟ امیُک ریزن کیٛاہ اوس؟ حضور غوث الاعظم رضی اللہ تعالیٰ عنہ فرماوان، فرمونس، اے شخصا، مےٚ ووٚنُے ژےٚ گۄڈٕنیتھٕے، چون مکان چھا وتہِ اندر یِوان، تِکیازِ امہِ وتہِ کِنۍ اوس لوٗکن ہُنٛد گُزر گژھان۔ شاباش، کیٛاہ اوس؟ یِمو لوٗکو منٛز اوس اکھ سُہ شخص یُس بے نمٲزۍ اوس، تٔمۍ سٕنٛز نظر ٲس چٲنِس مکان کِس دروازس پٮ۪ٹھ پٮ۪وان، تَوٕ موٗجوٗب اوسُے غُربتن نال وولمُت، تَوٕ موٗجوٗب اوس چٲنِس گرس منٛز بے برکتی، تِکیازِ بے نمٲزۍ سٕنٛز نظر ٲس چٲنِس مکان کِس دروازس پٮ۪وان۔ بے نمٲزۍ سٕنٛز نظر ٲس چٲنِس مکان کِس دروازس پٮ۪ٹھ پٮ۪وان، تَوَے ٲس چٲنِس گرس منٛز بے برکتی، غُربتن اوسُن نال وولمُت۔ امیُک وجہ، امیُک ریزن اوس یہِ، بے نمٲزۍ سٕنٛز نظر ٲس چٲنِس مکان کِس دروازس پٮ۪ٹھ۔ اور یپٲرۍ چھِ یہِ مسجد شریف خٲطرٕ جمع کران۔ تۄہہِ چھُو معلوٗم کہِ یَتھ چھُ مسجد شریفس واریاہ خرچات، یَتھ چھِ بۄنہٕ چلان پینلِنگ ہٕنٛز کٲم۔ آز ترٛٲیِو سٲری پننٮ۪ن چندن اَتھ اور مسجد شریفس کٔرِو بھرپوٗر معاونت۔ پروردگار عالمین کٔرِو تُہۍ ییٚتہِ تہِ کامیاب اور ٲخرتس تہِ منٛز کٔرِو حوالہٕ۔ اور تُہنٛدٮ۪ن اولادن کَرِ عمرِ دراز عطا اور سٲری کَرن مسجد شریفس بھرپوٗر معاونت۔ واللہ گژھو کامیاب و کامران ییٚلہِ أسۍ یِمے مسجد شریف آباد آسن۔ اللہ تعالیٰ کَرِ أسۍ ییٚتہِ تہِ کامیاب، ٲخرتس اندر تہِ کامیاب۔ لیکن تُہۍ وٕچھِو بے نمٲزۍ سٕنٛز نظرِ منٛز کۭژاہ بے برکتی چھِ۔ تو میانیو جوانو، میانیو بزرگو، یہِ گوٚو بے نمٲزۍ سٕنٛز نظرِ منٛز بے برکتی۔ اگر أسۍ پننٮ۪ن پننٮ۪ن گرن کُن نظر ترٛاوو، سانٮ۪ن گرن منٛز چھِ گرِکۍ خاندارٕے بے نمٲز۔ سانٮ۪ن گرن منٛز چھِ گرچہِ خاندارنہِ بے نمٲز، کماون وول تہِ بے نمٲز، شیرن واجٮ۪ن تہِ بے نمٲز۔ کیٛاہ کامیاب گژھو؟ اَسہِ کیٛازِ چھُ غُربتن نال وولمُت؟ اَسہِ کیٛازِ پریشٲنیو نال وولمُت؟ ییٚلہِ کماون وول تہِ بے نمٲزی اوس، شیرن واجٮ۪ن تہِ بے نمٲزی ٲس، تتھ گرس کۄس برکت؟ تتھ گرس ہیٚکہِ نہٕ برکت گٔژھِتھ۔ تُہۍ ترٛٲیِو ہسپتالن کُن نظر، تُہۍ وٕچھِو کۭژاہ بھیٖڑ چھِ آز ہسپتالن منٛز لبنہٕ یِوان۔ کٲشِر چھِ برٛونٛٹھ برٛونٛٹھ دَپان۔ اَمیُک وجہ چھُ یِہوٚے۔ اَسہِ مٔشرٲے پروردگار عالمین سٕے فرمان۔ أسۍ چھِنہٕ نماز پران کینٛہہ۔ أسۍ چھِنہٕ حضوٗرن ہٕنٛدِس پیغامس تھپھ کرنہٕ خٲطرٕ تیار کینٛہہ۔ اَوَے موٗجوٗب چھُ اَسہِ غُربتن نال وولمُت، پریشٲنیو نال وولمُت۔ اَمیُک وجہ، اَمیُک ریزن چھُ یِہوٚے۔ اَسہِ مٔشرو محمد رسول اللہ صلی اللہ علیہ وسلم۔ واللہ گژھو أسۍ کامیاب و کامران ییٚلہِ أسۍ پتہٕ پتہٕ پکاو محمد رسول اللہ۔ بلکہ یُتُے یوت نہٕ کینٛہہ، بخاری شریفس اندر چھُ حدیث مبارک، حدیث نمبر چھُ 1117۔ شاباش، حدیث نمبر چھُ۔ حضرت عمران بن حصین رضی اللہ تعالیٰ عنہ۔ أمی کوٚر 7 ہجری منٛز اسلام قبول۔ شاباش، کیٛاہ کوٚرُن؟ 7 ہجری منٛز کوٚرُن اسلام قبول۔ توجہ تھٲیزیو۔ 32 ؤرین اوس خطرناک بٮ۪مارِ منٛز مبتلا حضرت عمران بن حصین رضی اللہ تعالیٰ عنہ۔ یتھ بٮ۪مارِ أسۍ ونان چھِ بواسیر۔ شاباش۔ یتھ بٮ۪مارِ أسۍ ونان چھِ بواسیر۔ أتھۍ بواسیر چہِ بٮ۪مارِ منٛز اوس مبتلا حضرت عمران بن حصین۔ کٔژن ؤرین اوس بٮ۪مار؟ 32 ؤرین اوس أکسٕے بیڈس پٮ۪ٹھ۔ کھٮ۪ن چٮ۪نُک انتظام تہِ اوس أتی، نماز پرنُک انتظام تہِ اوس أتی، بیت الخلوُک جگہ تہِ اوس أتھۍ سایڈس۔ خطرناک بٮ۪مارِ منٛز اوس مبتلا۔ تُہۍ کٔرِو امیجن، یہِ ونُن چھُ زیٚیہِ سہل، 32 ؤرین بٮ۪مار اوس۔ لیکن اللہ تعالیٰ سٕنٛدۍ فرمان مٔشرٲوِن نہٕ، نماز ترٛٲوٕن نہٕ 32 ؤرین منٛز۔ لیکن کھڑا اوس گژھان عمران بن حصین۔ ییٚلہِ پروردگار عالمینن تھوڑا تفاوت سوٗز، عمران بن حصین رضی اللہ تعالیٰ عنہ کھڑا اوس ہٮ۪کان گٔژھِتھ۔ شاباش، کھڑا اوس ہٮ۪کان۔ ییٚلہِ پروردگار عالمینن تھوڑا شفا اوس سوٗزمُت، تھوڑا اوس کھڑا ہٮ۪کان گٔژھِتھ عمران بن حصین۔ ییٚلہِ کھڑا اوس گژھان عمران بن حصین رضی اللہ تعالیٰ عنہ، أمِس اوس دٔچھِنۍ تہِ گژھان سلام، کھووُرۍ تہِ گژھان سلام۔ شاباش، کیٛاہ چھُس گژھان؟ دٔچھِنۍ تہِ اوسُس سلام گژھان، کھووُرۍ تہِ اوسُس سلام گژھان۔ یہِ گوٚو در دربار جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ٹاٹھۍ نبی صلی اللہ علیہ وسلم۔ بہٕ حض اوسُس خطرناک بٮ۪مارِ منٛز مبتلا۔ 32 ؤرین اوسُس أکسٕے بیڈس پٮ۪ٹھ۔ کھٮ۪ن چٮ۪نُک انتظام تہِ اوس اَتی، بیت الخلوُک انتظام تہِ اوس اَتی، لیکن ییٚلہِ پروردگار عالمینن مےٚ شفا سوٗز، کھڑا چھُس گژھان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض دٔچھِنۍ تہِ گژھان سلام، کھووُرۍ تہِ گژھان سلام۔ شاباش، مےٚ حض دٔچھِنۍ تہِ گژھان سلام، کھووُرۍ تہِ گژھان سلام۔ مےٚ ؤنِو، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ ماجرا یا رسول اللہ صلی اللہ علیہ وسلم؟ تو حضور صلی اللہ علیہ وسلم فرماوان عمران بن حصین رضی اللہ تعالیٰ عنہس، عمران بن حصین رضی اللہ تعالیٰ عنہ، تۄہہِ چھُو معلوم تۄہہِ کُس اوسوٕ یہِ دٔچھِنۍ تہِ سلام کران، کھووُرۍ تہِ سلام کران؟ شاباش، تۄہہِ چھُو معلوم تۄہہِ کُس چھُ یِم دٔچھِنۍ تہِ سلام کران، کھووُرۍ تہِ سلام کران؟ فرمونس، ژےٚ چھِ یِم رحمتٕکۍ فرشتہٕ سلام کران۔ اللہ اکبر، ژےٚ چھِ یِم رحمتٕکۍ فرشتہٕ۔ کیازِ ٲسِس رحمتٕکۍ فرشتہٕ سلام کران؟ تِکیازِ أمۍ دیُت پنُن پان وفادار ہٲوِتھ ذاتِ پاکِ حضرت اللہ۔ أمۍ ترٛٲو نہٕ 32 ؤرین نماز، أمۍ کٔر نہٕ 32 ؤرین منٛز نماز ترک۔ تو میانیو جوانو، میانیو بزرگو، اسہِ ہا تھوڑا بہت کلس تکلیف کران، أسۍ چھِ ژھٕنان تٔتھۍ سۭتی نماز ترٛٲوِتھ۔ تھوڑا اسہِ کلس کل دود کران، أسۍ ژھٕنان تٔتھۍ سۭتی نماز ترٛٲوِتھ۔ دۄہس میون جوان، دۄہس میون بزرگ پنُن کاروبار کران، لیکن شامن دپان، وۄنۍ چھم نہٕ ہٮ۪کتھٕے، وۄنۍ ہٮ۪کہٕ نہٕ نماز پٔرِتھ کینٛہہ۔ پنُن کاروبار کران اصل پٲٹھۍ، لیکن نماز وِزِ چھُنہٕ أمِس ہٮ۪کتھ روزان۔ کیٛاہ کامیاب گژھو؟ تُہۍ وٕچھِو عمران بن حصینس کُن، 32 ؤرین اوس أکسٕے بیڈس پٮ۪ٹھ، لیکن نماز ترٛٲوٕن نہٕ، نماز ترک کٔرٕن نہٕ گواہ۔ یِم کیازِ گٔے کامیاب؟ ییٚلہِ یِمو اللہ تعالیٰ سٕنٛدۍ فرمان بجٲے، ییٚلہِ یِم پتہٕ پتہٕ پٔکۍ محمد رسول اللہ، واللہ گژھو أسۍ تہِ کامیاب و کامران، ییٚلہِ أسۍ پتہٕ پتہٕ پکو جناب محمد رسول اللہ۔ کیازِ یتھ نعت خوان چھُ ونان، بہٕ چھُسٕے آباد ییٚمِس آسی نگاہِ محمد عربی، چھُسٕے آباد ییٚمِس آسی نگاہِ محمد عربی۔ سُے چھُ آباد ییٚمۍ حضوٗرن ہُنٛد دامن روٚٹ، ییٚمۍ پروردگار عالمین سٕنٛدۍ فرمان بجٲے۔ أسۍ چھِنہٕ وُنہِ تہِ غفلت منٛز نٮ۪بر نیران۔ سٲنۍ دِل چھِ گۄناہو سۭتۍ بٔرِتھ۔ کیازِ حضوٗرو کوٚر بیان، فرموو، یِتھ پٲٹھۍ شِشتٕرس چھُ زنٛگ لگان، شاباش، توجہ تھٲیزیو، یِتھ پٲٹھۍ شِشتٕرس چھُ زنٛگ لگان، تِتھے پٲٹھۍ چھُ انسان سٕنٛدٮ۪ن دِلن زنٛگ لگان، شاباش، تِتھے پٲٹھۍ چھُ انسان سٕنٛدٮ۪ن دِلن زنٛگ لگان۔ تو صحابہ کرام گٔے عرض گزار، محمد رسول اللہ صلی اللہ علیہ وسلم، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، ییٚلہِ حض شِشتٕرس چھُ زنٛگ لگان، أسۍ چھِ سُہ نارس منٛز ترٛاوان، تمیُک زنٛگار چھُ دوٗر گژھان، تمِچ سۄ کھاے چھِ دوٗر گژھان۔ مےٚ ؤنِو یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنۍ تو انسان سٕنٛدٮ۪ن دِلن ہُنٛد زنٛگار کمہِ سۭتۍ چھُ دوٗر گژھان؟ شاباش، اسہِ ؤنۍ تو انسان سٕنٛدٮ۪ن دِلن ہُنٛد کھاے کمہِ سۭتۍ چھُ وۄتھان؟ انسان سٕنٛدٮ۪ن دِلن ہٕنٛز غفلت کمہِ سۭتۍ چھِ دوٗر گژھان؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، کثرت ذکر الموت و کثرت تلاوت القرآن۔ موت کثرت سان یاد کرُن، امہِ سۭتۍ چھُ دِلن ہُنٛد زنٛگار دوٗر گژھان۔ شاباش، موت کثرت سان یاد کرُن، امہِ سۭتۍ چھُ دِلن ہُنٛد زنٛگار دوٗر گژھان۔ اور اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ چھُ دِلن ہُنٛد زنٛگار۔ کیٛاہ أسۍ چھا سۄ ذِکِر کرنہٕ خٲطرٕ تیار؟ کیٛاہ أسۍ چھا مسجد منٛز اوٚڑ گھنٹہٕ پھٕٹراونہٕ خٲطرٕ تیار؟ باقٕے چھِ أسۍ ہر کُنہِ معاملاتس منٛز برونٛٹھ برونٛٹھ، لیکن مسجد منٛز عبادت کرنہٕ خٲطرٕ چھِنہٕ تیار، نماز پرنہٕ خٲطرٕ چھِنہٕ تیار، حضوٗرن پتہٕ پتہٕ پکنہٕ خٲطرٕ چھِنہٕ تیار۔ ایسے ہم کامیاب نہیں ہو سکتے۔ یِتھ پٲٹھۍ ہٮ۪کو نہٕ أسۍ کامیٲبی لٔبِتھ۔ کامیاب ہٮ۪کو أسۍ تیٚلی گٔژھِتھ، ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدۍ فرمان بجا۔ بلکہِ یُتُے یوت نہٕ کینٛہہ، مےٚ پٮ۪وان بخاری شریف بیٛاکھ حدیث مبارک یاد۔ حدیث نمبر چھُ 520۔ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان کہِ مےٚ وُچھ رسول اللہ صلی اللہ علیہ وسلم اکہِ ساتہٕ کعبہٕ کِس صحنس منٛز نماز پران۔ شاباش، توجہ تھٲیزیو۔ عبداللہ بن مسعود فرماوان کہِ مےٚ وُچھ رسول اللہ صلی اللہ علیہ وسلم اکہِ ساتہٕ کعبہٕ کِس صحنس منٛز نماز ادا کران۔ لیکن اتہِ نس ٲسۍ قریشٕکۍ کینٛہہ افراد بدبخت۔ ییٚلہِ یِمو وُچھ محمد صلی اللہ علیہ وسلم نماز ادا کران، دوٚپُکھ، وُچھِو، یہِ محمد صلی اللہ علیہ وسلم چھُ دِکھاوٕ خٲطرٕ نماز پران، یہِ چھُ ہاو باو خٲطرٕ نماز پران۔ یِمو بدبختو کوٚر مشورٕ، دوٚپُکھ، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم سجدٕ ترٛایہِ، فلٲنۍ بستی منٛز چھِ آمٕژ اوٗنٹِنۍ ذبح کرنہٕ۔ شاباش۔ فلٲنۍ بستی منٛز چھِ آمٕژ اوٗنٹِنۍ ذبح کرنہٕ۔ تٔمۍ سٕنٛدۍ غلاظت اَنو، یَتھ أسۍ وَنان چھِ ڈوٚمِنۍ۔ سۄے اَنو، سۄے ترٛاوو شانِ اقدسن پٮ۪ٹھ محمد رسول اللہ۔ یہِ کٕمو کوٚر مشورٕ؟ قریش کیو بدبختو۔ دوٚپُکھ، یہِ ڈوٚمِنۍ ترٛاوو شانِ اقدسن پٮ۪ٹھ محمد رسول اللہ۔ ییٚلہِ حضور صلی اللہ علیہ وسلم سجدٕ ترٛایہِ۔ لیکن ییٚلہِ سجدٕ ترٛوو محمد رسول اللہ صلی اللہ علیہ وسلم، یِم قریشٕکۍ افراد آے، یِمو بدبختو أنۍ غلاظت، یہِ ڈوٚمِنۍ أنِکھ، یِہوٚے ترٛٲوٕکھ شانِ اقدسن پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شانِ اقدسن پٮ۪ٹھ ترٛٲوٕکھ یہِ ڈوٚمِنۍ۔ سرِ نازنیٖن چھُنہٕ ہٮ۪کان تھوٚد تُلِتھ محمد رسول اللہ۔ حضرت ابن مسعود رضی اللہ تعالیٰ، یِہوٚے گوٚو فاطمہ الزہرا رضی اللہ تعالیٰ عنہاس نِش۔ دَوان تہٕ دوران آے فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ پننیو یِمو معصوم اتھو سۭتۍ تُجِکھ یہِ غلاظت تھوٚد شانِ اقدسن پٮ۪ٹھ محمد رسول اللہ۔ بُربل لٔج وننہِ قریش کٮ۪ن یِمن بدبختن کۄس؟ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ تُہۍ وٕچھِو شانِ اقدسن پٮ۪ٹھ ترٛٲوٕکھ یہِ غلاظت۔ بد دعا دیُتُکھ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ لیکن رسول اللہ صلی اللہ علیہ وسلم سلام پھر۔ تِمو تہِ دیُت بد دُعا قریش کٮ۪ن افرادن۔ شاباش، کیٛاہ دیُتُکھ؟ بد دُعا دیُت پانہٕ جناب محمد رسول اللہ۔ کیٛاہ فرمو؟ اللهم عليك بقريش، اللهم عليك بقريش۔ پروردگار عالمین، قریشس پٮ۪ٹھ اَن عذاب۔ پروردگار عالمین، قریشس پٮ۪ٹھ اَن عذاب۔ بد دُعا دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو کمہِ آیہِ تکالیف واتناوان جناب محمد رسول اللہ، لیکن تیٚلہِ تہِ ٲسۍ نہٕ نماز ترٛاوان، تیٚلہِ تہِ کٔرٕکھ نہٕ نماز ترک گوارا۔ واللہ گژھو أسۍ تہِ کامیاب و کامران، ییٚلہِ أسۍ یِمن نمازن ہٕنٛدۍ پابند بیٚہمو۔ واللہ گژھو دُنیاہس منٛز تہِ کامیاب، عقبہس منٛز تہِ کامیاب۔ صلى الله عليك يا رسول الله۔